اوے اوس ونان، عن ابی سعید الخدری رضی اللہ تعالیٰ عنہ قال، ابو سعید خدری روایت کران، کیٛاہ فرماوان؟ قال رسول اللہ صلی اللہ علیہ وسلم، دپان فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، من الف المسجد الفہ اللہ۔ فرمو جناب رسول کریمن صلی اللہ علیہ وسلم، اہن حض، کیٛاہ فرمو؟ فرمو، ابو سعید خدری روایت کران، نبی پاکو فرمو، یُس شخص مسجد سۭتۍ محبت تھایہِ، کیٛاہ تھایہِ؟ الفت تھایہِ، نزدیکی تھایہِ، قربت تھایہِ، مسجد کُن گژھان آسہِ، اَمِکۍ اخراجات پوٗرٕ کرِ، اَمِکۍ تعاوُن برابر کرِ۔ فرمو، یُس یہِ برابر کرِ، اَتھ سۭتۍ محبت تھایہِ، اللہ اکبر، الفہ اللہ، تس سۭتۍ چھُ محبت کران ذاتِ پاکِ حضرت اللہ۔ اللہ اکبر۔ أمِس سۭتۍ چھُ محبت کران۔ ہے، ؤنِو سا بھائی، ییٚتہِ چھِ أڑۍ تہجد گُزار تہِ آسان، نوٲفِل پرن وول تہِ آسان، باقٕے عبادت کرن وٲلۍ تہِ آسان، مگر تڑپ چھےٚ یِژھٕے، اَسہِ گوٚژھ رٲضۍ گژھُن ذاتِ پاکِ حضرتِ۔ ؤنِو سٲری، اَسہِ گوٚژھ رٲضۍ گژھُن پروردگار۔ مگر نبی چھُے ونان، یُتھ نبی، رحمت وول نبی، حضرت جناب محمد، دوٚپُن، ژٕ تھاو مسجد سۭتۍ محبت۔ ہاں، ژٕ تھاو، وَن بڑِ، ژٕ تھاو۔ ہے، وَن سا، ژٕ تھاو مسجد سۭتۍ۔ ہُہ تہِ گٔے آیت، یہِ تہِ گوٚو حدیث، گوٚو قرآن، یِم گٔے احادیث، یہِ گوٚو کلام اللہ، یہِ گوٚو کلام جناب محمد رسول اللہ۔ یُس وۄنۍ عاشق آسہِ، مومن آسہِ، تڑپ آسٮ۪س رسول کریم سۭتۍ دیدارٕچ، تٔمِس کیُتھ گژھِ وۄنۍ کلام ٹوٹھ آسُن؟ دپان چھُے، ژٕ تھاو رۄب سٕنٛدٮ۪ن گرن سۭتۍ محبت، رۄب تھایہِ۔ ہے، کتھ کر سا، رۄب تھایہِ۔ ییٚلہِ ژٕ یتھ سۭتۍ محبت تھایہِ، پروردگارِ کائنات کیٛاہ تھایہِ؟ ییٚلہِ وۄنۍ ژےٚ پروردگارِ کائنات محبت کری، وۄنۍ کٔمی چھیا کُنِچ؟ ہے، کتھ کر ژٕ۔ نہ بڑِ وَن، زُو وَندَے، زُو وَندَے، چشمہٕ وَندَے، گاش وَندَے، اتھ رویس، ییٚلہِ وٕچھان چھُ یہِ کلامِ نبی تہِ بوز، ییٚلہِ ژےٚ رۄب وۄنۍ محبت، کٔمی تھایا پتہٕ کُنِچ؟ ییٚمِس خۄدا محبت کرِ، غم روزِ سا؟ ہے، کتھ کر سا، پریشٲنی روزِ سا؟ دود روزِ سا؟ مرض روزِ سا؟ ہے، مےٚ کُن چھُوا سٲری؟ ییٚمِس محبت کرِ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ، مگر أمِس کیٛاہ چھُ کرُن؟ أمِس چھُ محبت تھاوُن رۄب سٕنٛدِس۔ ہے، کتھ کر سا، رۄب سٕنٛدِس۔ یہِ نہٕ کینٛہہ، گری تھایہِ پونٛسہٕ رۄپیَن وۄٹہٕ وٕچھِتھ۔ تی، مےٚ دِیِو معٲفی۔ وۄٹہٕ پونٛسہٕ رۄپیَن تھایہِ گری دُکاندارس چینج، دَپان مےٚ چھُنہٕ چینج وٕنہِ کینٛہہ۔ دِمہٕ ہا 50 خبر اورٕ، یہِ نِمہٕ بہٕ واپس، اتھ چھا ونان محبت؟ نہ، کتھ کٔرِو تُہۍ، اگر مےٚ غلطی گژھِ، مےٚ دِیِو معٲفی۔ یہِ گوٚو محبت۔ ہاں، سُہ گوٚو کانٛہہ نفر حظ چھُ، پتہٕ آسن نفر ژور پانٛژھ آسن، یِمن آسن، سُہ دیگر مسئلہ ہے، مگر اللہ تعالیٰ ہن چھُ أسۍ ہر کٲنٛسہِ عطا، ہاں، چھُنہ کوٚرمُت انشاءاللہ۔ لہذا أسۍ گژھو بنٕنۍ خرچاون وٲلۍ۔ مسجدن ہٕنٛدۍ، یِم چھِ تِم دربار، یِم چھِ گرٕ خۄداے سٕنٛدۍ دربار، لہذا یِمن پزِ اَسہِ محبت کرُن۔ اَسہِ سۭتۍ کرِ محبت ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ ؤنِو سٲری اَکہِ پھِرِ یا رسول اللہ۔ بیٚیہِ ؤنِو محبتن سٲری یا رسول اللہ۔ یِمن یُتھ غمخوار نبی آسہِ، یُتھ کلام آسہِ، ییٚمہِ آیہِ ہیٚچھناوَن وول آسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن تہِ چھا کانٛہہ غم میانیو جوانو؟ یِم آسہِ رسول آسن، یِم وفادار نبی آسن، یِم دۄہ راتھ آسن کرٛٮ۪کہٕ دِوان اَسہِ سٲنۍ پٲٹھۍ، یا رسول اللہ، یہِ چھِ تہِ چھِ دۄہ اُمتی چٲنی، ابو حضرت کٔرِو برآسانی، مگر یہِ خرچاونٕچ وٲرۍ واتہِ، یہِ ما گوٚژھ پتھ روزُن؟ پتھ گوٚژھا روزُن؟ نہ، تیٚلے چھُ وننٕے۔ گوٚژھا روزُن؟ یہِ گوٚژھ برونٛٹھ آسُن۔ أسۍ ہے چھِ وننٕے۔ أسۍ کیٛاہ چھِ وَنان؟ مال و جان اولاد سٔمِتھ سٲری۔ یا رسول اللہ، أسۍ حظ لگو وٲرۍ پھٲری، مال و جان اولاد ہٮ۪تھ۔ نہ، تیٚلہِ گژھو نا أسۍ پیش آسُن تہِ۔ تیٚلے چھُ وَنان نبی، ؤلِو یَتھ سۭتۍ کٔرِو محبت، اَتھ سۭتۍ چھُو پانہٕ محبت کوٚرمُت جناب محمد، اَتھ سۭتۍ چھُو پانہٕ محبت کران ذاتِ پاکِ حضرتِ۔ ییٚلہِ یَتھ سۭتۍ کٔرِو محبت، محبت تھاوِ تۄہہِ سۭتۍ ذاتِ پاکِ حضرتِ۔ پٔرِو سٲری صلی اللہ علیک یا رسول اللہ۔ اَتھ حظ گژھِ بوٚڑ، اگر سَتھ کٔرِو مُکمل، برابر۔ گژھِ بوٚڑ زور، شاباش حظ۔ چراغ و مسجد و محراب منبر، ابوبکر و عمر، عثمان حیدر، اللہ صلی۔ آسہِ ہاو نہٕ کینٛہہ، مقصد ٹایمس منٛز تی ونو، یہِ ووٚن جناب محمد۔ عن ابی درداء رضی اللہ تعالیٰ عنہ، ابو درداء روایت کران، فرماوان، قال سمعت رسول اللہ صلی اللہ علیہ وسلم، واز چھُ پران پننٮ۪ن صحابن میون نبی حضرت جناب رسول اکرم صلی اللہ علیہ وسلم۔ بوزن وٲلۍ چھِ تِم پروان، بوزن وٲلۍ چھِ تِم پروان، ییٚمہِ آیہِ قطب شمال کتھ کران، اَمہِ آیہِ چھِ صحابہٕ صٲب بوزان، زن چھِ شمع زٔمیٖن کتھ کران رسول کریٖمس۔ اما اَمہِ آیہِ چھُ روے مبارکس تہِ وٕچھان، کیازِ برونٛٹھ کُن اوسُکھ آسان جلوٕ گر جناب محمد رسول اللہ۔ یِمن یہِ تاجدار برونٛٹھ کُن آسہِ، پتہٕ آسہِ پنُن مال پنُن، پننہِ زبٲنۍ مبارکہِ سۭتۍ یِمن روے مبارک برونٛٹھ کُن آسہِ، چشمانِ مبارک برونٛٹھ کُن، جلیانِ جلوٕ گر اوس آسان برونٛٹھ کُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان یہِ نبی پاک بوزناوان، بوزناوان گٔے، فرماوان، فرماوان گٔے۔ ابو درداء دپان اَسہِ بوز رضی اللہ عنہ، کیٛاہ فرمووُکھ؟ بیت کل تقی و تقی اللہ۔ فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو میانیو صحابو، یِم آ یِم مسجد چھِ، یِم آ چھِ ہر کٲنٛسہِ مومن سُنٛد گرٕ۔ سبحان اللہ، سبحان اللہ۔ کس سُنٛد گرٕ؟ متقی سُنٛد گرٕ، متقی سُنٛد گرٕ۔ اللہ اکبر۔ متقی یُس آسہِ، پرہیزگار یُس آسہِ، فرمووُکھ یۄس یہِ مسجد چھِ، یہِ چھِ ہر کٲنٛسہِ متقی سُنٛد۔ پٮ۪وان چھا؟ متقی سُنٛد۔ یُس یہِ متقی آسہِ، أمِس چھا مسجد بغٲر لگان؟ پرہیزگار آسہِ، أمِس چھا مسجد بغٲر لگان؟ مومن آسہِ، یہِ چھُ اذان بوزان تہِ۔ ہے، کتھ کر سا بڑِ، وَن سا، ییٚتہِ چھِوا سٲری؟ یِمو تہِ ٲسۍ تنٕے صدر، یِمو تہِ ٲسۍ تنٕے خزانچی، یِمو تہِ ٲسۍ تنٕے سیکرٹری صٲب۔ یہِ اگر مسجد وٕچھ کُنہِ جایہِ کہِ یہِ گژھان صدر صٲب آسٕنۍ۔ مسجد چھِ اَسہِ یِتھ پٲٹھۍ کینٛہہ تامَتھ دٔلیٖل۔ تَتہِ اوس فلٲنی بلب گوٚمُت کمزور، اَتھ نہ حظ لایٹٕے، فلٲنی چیٖز نہ حظ چلنٕے، اَتہِ حظ یِتھ پٲٹھۍ پرابلم، تُہۍ چھا توجہ مےٚ کُن؟ گوٚو أمِس چھُ آسان مسجد سۭتۍ لول، کیٛازِ أمِس چھُ ووٚنمُت رسول کریٖمن صلی اللہ علیہ وسلم، دوٚپُن مسجد چھِ ہر کٲنٛسہِ متقی سُنٛد، ؤنِو سٲری، ہر کٲنٛسہِ متقی سُنٛد، متقی یُس آسہِ پرہیزگار آسہِ۔ اَنا میانہِ محبوب صلی اللہ علیہ وسلم، دوٚپُن وتقفوا اللہ۔ مگر ییٚمہِ گرٕ پنُن مسجد بنوو، فرموو نبی پاک صلی اللہ علیہ وسلمن، ییٚلہِ وۄنۍ متقی، ہر کٲنٛسہِ متقی سُنٛد یہِ گرٕ بنیو، اَنا میانہِ محبوبن، دوٚپُن یہِ چھُنا تہِ ذِکر اذکار کران، اَنا میانہِ محبوب صلی اللہ علیہ وسلم، دوٚپُن ییٚلہِ أمۍ پنُن گرٕ ذِکر اذکار خٲطرٕ، نمازِ خٲطرٕ یہِ مسجد بنوو، نظرا گُزٲری تھٲوٕن، لول تہِ پوٚرنس، ہاے بیٚیہِ اوسُس، ییٚمہِ آیہِ اوسُس، اللہ اکبر، یہِ مسجد پایہِ تکمیل واتنٲوٕن، اتھ سۭتۍ دِلی لگاو تھٲوٕن۔ اہن حظ، أمۍ کیٛاہ؟ دوٚپُن، وتکفل اللہ لمن خان المسجد۔ دوٚپُن، أمۍ سٕنٛز ذمہ دٲری چھِ نِوان ذاتِ پاکہِ حضرتِ۔ نبی پاکو دوٚپُس، رۄب چھُ دَپان، او متقی، پرہیزگار ہا بنیو، متقی بنیو، مومن بنیو، ییٚلہِ ژےٚ پنُن گرٕ وۄنۍ یہِ مسجد بنٲوٕس، چٲنۍ ذمہ دٲری نی پانے ذاتِ پاکہِ حضرتِ۔ دپان، یہِ چھُ ذمہ دٲری نِوان خدا۔ دپان، خدا چھُ دپان، ژٕ گوٚکھ وۄنۍ میون۔ چٲنۍ ذمہ دٲری چھُ نِوان پانے وۄنۍ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ ییٚلہِ کینٛہہ فرموو، لمن خان مسجدا بیتہ۔ دپان، ییٚمِس مسجد زیانہِ پیوٚو بڑیو، دِلی لگاو مسجدن سۭتۍ تھوٚو، رۄبِ کائنات سٕنٛدٮ۪ن یِمن مسجدن سۭتۍ۔ انا میانہِ محبوب، تٔمِس کیٛاہ میلہِ؟ دوٚپُن، کانت مسجد بیتہ بالروح والرحمہ۔ رۄبِ کائنات سُنٛد نبی فرماوان، دپان، تٔمِس دی پروردگارِ کائنات دُنیاہس منٛز تہِ راحت تہٕ آخرتس منٛز تہِ راحت۔ یہِ گوٚو دُنیاہس منٛز تہِ راحت منٛز، آخرتس منٛز تہِ راحت منٛز۔ أمِس گوٚو نہٕ کانٛہہ پریشٲنی، أمِس گوٚو نہٕ کانٛہہ غم۔ یہِ گوٚو آباد دُنیاہس منٛز تہِ آخرتس منٛز تہِ۔ یوٚتُے نہٕ کینٛہہ، فرمووُکھ والرحمہ۔ اے میانہِ محبوب، بیٚیہِ دوٚپُن، رۄب چھُ دپان، ولا ژےٚ کوٚرُکھ مےٚ پننِس رحمتس امیدوار۔ نہ، یوٚتُے نہٕ کینٛہہ، والجواز علی الصراط۔ یو مسجدن محبت کرن والیو، مسجدن پنٕنۍ زندگی کڑاون والیو، مسجدن لول برن والیو۔ آزا چھُ نبی فرماوان صلی اللہ علیہ وسلم، أمۍ سُنٛد کلام چھُ یَس بہٕ نابکار، نالایق بیان کران۔ دوٚپُن، رۄب چھُس دپان، چانہِ خٲطرٕ بناو بہٕ پُل صراطٕچ وَتھ تہِ آسان۔ اَنا میانہِ محبوب، زون بیٚیہِ۔ دوٚپُن، یُتُے نہٕ یِمو کینٛہہ، إلى رضوان الله، إلى الجنة۔ اکھ کرے پنٕنۍ رضا تہِ نصیب، بیٚیہِ کرے عطا جنت ذاتِ پاکہِ حضرت اللہ۔ ژےٚ چھے اکٕے کٲم کرٕنۍ، ژےٚ چھُے بس خۄداے سٕنٛدِس گرس سۭتۍ محبت تھاوُن۔ سبحان اللہ۔ کۭتیاہ چیٖز دِتۍ مےٚ خۄدایَن؟ دوٚپنَس، رحمتس تہِ کَرَتھ امیدوار، رٲضۍ تہِ گژھے، راحت تہِ کَرے عطا۔ مےٚ کُن چھُوا؟ پُلہِ صراطٕچ وَتھ تہِ کَرے سہل تہٕ آسان۔ سۭتۍ سۭتۍ دی جنتس منٛز گرٕ تہِ، ذاتِ پاکہِ حضرتِ، جنت تہِ کٔری عطا ذاتِ ذوالجلال، ذاتِ پاکہِ حضرتِ۔ تُہۍ چھا مےٚ کُن سٲری؟ وۄنۍ ؤنۍ تو محبتن سٲری یا رسول۔ آز گژھِ نہٕ رٲضۍ خۄدا تہٕ خۄداے سُنٛد۔ آز گژھِ نہٕ رٲضۍ۔ آز گژھِ نہٕ رٲضۍ۔ کیُتھ میوٗٹھ کلام، کیُتھ میوٗٹھ کلام۔ ییٚتہِ چھُوا سٲری؟ جمعہ چھُ ہفتس منٛز یِوان۔ ؤنِو سٲری۔ ہاں، اَکہِ وِزِ چھُنا ہفتُک سردار، ہفتٕچ عیٖد تہِ چھُنا؟ ؤنِو گۄڈٕ سٲری۔ یہِ چھُ کلام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر ہفتس 4000، 10,000، 20,000 چھُ مکان أسۍ بناوان، بیٚیہِ اگر اخراجات آسن، بچہِ آسن پران، سُہ کوتاہ خرچاوان؟ جمعہ دۄہ گژھِ انشاءاللہ انسان بوٚرتُے یُن تہِ۔ اہن حظ، آز چھُ مےٚ گژھُن جمعہ نماز پرنہٕ خٲطرٕ، تَتہِ یِم کانٛہہ نتہٕ کانٛہہ برونٛٹھ کُن ژھوٚر گوٚژھ نہٕ چندٕ منٛز اَتھٕ نیرُن۔ مےٚ کُن چھِوا سٲری؟ کیٛازِ اَتھ تہِ چھُ وٕچھان وول ذاتِ ذوالجلال، ذاتِ پاکہِ حضرتِ، کیٛازِ عطا چھُے کوٚرمُت خۄدایَن، تٔمۍ چھُنہٕ کانٛہہ خٲلۍ تھوٚومُت۔ لہذا میانیو جوانو، ٲخری کتھ میانیو بزرگو، میانیو ٹاٹھیو عزیزو، کیُتھ کلام میون ٹوٹھ نبی فرماوان، أسۍ وَنو زُو اَتھ کلامس، أسۍ وَنو پان اَتھ کلامس، زُو کرو قربان أمِس بایہِ بٔڑِس حبیبس، حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلمس، ییٚمۍ تاجدارن فرمو صلی اللہ علیہ وسلم۔ ابو سعید خدری روایت کران رضی اللہ عنہ، فرمو پننٮ۪ن صحابن، میانیو صحابو، یُس آز تۄہہِ وٕچھُو مسجد کُن زیادٕ پکان۔ کتھ کُن؟ وَن سا بڑِ کتھ کُن؟ اللہ اکبر۔ مسجد سۭتۍ زیادٕ پنُن دِلی لگاو تھاوان۔ کتھ سۭتۍ؟ یُس مسجد سۭتۍ دِلی لگاو تھاوِ، محبت تھاوِ، سُہ آسہِ نہٕ بے نمٲز تہِ پتہٕ۔ کتھ چھا سمجھ یِوان؟ ما آسہِ کِنہٕ آسہِ؟ یُس مسجد سۭتۍ محبت آسہِ، تٔمِس آسہِ نمازِ تہِ محبت۔ توجہ چھا؟ فرموو میانیو صحابو، لوکن، او یا رسول اللہ، ؤنِو حظ۔ فرمووُکھ، یُس سا تُہۍ وٕچھِو نا مسجد سۭتۍ زیادٕ دِلی لگاو، یُس تُہۍ وٕچھِو، اہن حظ، تاکہِ یہِ پتہٕ، فرمووُکھ، یُس کثرت سان اتھ مسجد کُن یِوان آسہِ۔ کثرت سان اتھ مسجد کُن۔ اہن حظ، میانہِ محبوب صلی اللہ علیہ وسلم، یُس تُہۍ وٕچھِو، تٔمِس دیٖزیو تُہۍ گوٲہی، پٔزۍ پٲٹھۍ چھُ یہِ ایمان وول۔ پٔزۍ پٲٹھۍ چھُ یہِ؟ آ، پٔزۍ پٲٹھۍ چھُ یہِ۔ یہِ چھُ پٔزۍ پٲٹھۍ ایمان وول۔ اہن حظ، کیٛازِ یا رسول اللہ؟ خدایا چھُ وَنان۔ کُس چھُ وَنان؟ اہن حظ، کیٛاہ دوٚپ؟ انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ بے شک چھُ مسجدن تِمٕے لُکھ تعمیٖر کران، محبت کران۔ تۄہہِ چھا توجہ مےٚ کُن؟ یِمن پختہٕ ایمان آسہِ خدایس پٮ۪ٹھ تہِ تہٕ آخرت کِس دۄہس پٮ۪ٹھ تہِ۔ یہِ چھُ کلام خداے سُنٛد تہِ، یہِ چھُ کلام جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا پروردگار کائنات کٔرِن اَسہِ سارنٕے حفاظت۔ اللہ تعالیٰ دِیِن اَسہِ مسجدن سۭتۍ محبت کرنُک توفیق، کیازِ یِم چھِ دربار ذات ذوالجلال، ذات پاک حضرت اللہ۔ اللہ اکبر۔ یِوان حضرت عبداللہ ابن عباس رضی اللہ عنہما۔ دَپان، أمِس گوٚو وٕچھان تکلیف، ؤنِو سٲری کیٛاہ گوٚوس؟ ییٚلہِ تکلیف گوٚو، أسۍ گٔے خراب، چشمانہِ مُبارک۔ توجہ چھےٚ مےٚ کُن، غلطی معاف، وننس منٛز گوٚو تھوڑا بہت۔ حضرت عبداللہ ابن عباس چشمانہِ مُبارکن گوٚو مرض پٲدٕ، دود پٲدٕ، تکلیف پٲدٕ، یہِ گوٚو ڈاکٹر۔ ڈاکٹر دوٚپ، "نہ حظ، چھُ بڑیومُت دود۔" اہن حظ، وۄنۍ کیٛاہ؟ دوٚپُن، "اتھ چھُ علاج کرُن، مگر کینٛژن دۄہن چھِ نٮ۪ماز تہِ ترٛاوٕنۍ۔" کینٛژن دۄہن چھِ، بہٕ چھُس زانان عاشقِ رسول کمہِ آیہِ گژھِ آسُن۔ ہُہ چلہِ نہٕ، اگر ژھوڑے موڑے ژَلہِ نہ۔ اتھ گژھِ وزن تہِ آسُن، کینٛژھا گژھِ آسُن تہِ۔ عبداللہ ابن عباس رضی دپان، آز اتھ چھُ کینٛژن دۄہن نٮ۪ماز، علاج کرُن، پتہٕ چھُ ریسٹ کرُن، آب واب چھُنہٕ ترٛاوُن، باقٕے چیٖز چھُنہٕ ترٛاوُن۔ اہن حظ، تیٚلہِ کیٛاہ کرو؟ دوٚپُن، نٮ۪ماز چھِ ترٛاوٕنۍ۔ دوٚپنس، عبداللہ ابن عباس ووٚتھُس واپس رضی اللہ عنہ، ڈاکٹر صٲب، حکیٖم صٲب، سورُے کرٕ بہٕ برداشت، بہٕ کرٕ اوٚن روزنٕے برداشت، مگر اکھ نٮ۪ماز ترٛاوٕنۍ گژھِ نہٕ برداشت۔ اوٚن روزُن کرٕ بہٕ برداشت، نابینا روزُن کرٕ بہٕ برداشت، مگر نٮ۪ماز ترٛاوٕنۍ گژھِ نہٕ مےٚ برداشت۔ لہذا میانیو عزیزو، أسۍ چھِ سٲری انشاءاللہ مانن وٲلۍ، انشاءاللہ اُمتی حضرت جناب محمد۔ اَسہِ پَزِ تِہنٛدِس نقشِ قدمس رٲچھ کرُن انشاءاللہ۔ یا وَن سا بڑِ مسجدن ہُنٛد تقدسُک خیال، ہاں؟ مسجد چھا رٕژ؟ ییٚتٮ۪تھ چھِ 10 نفر یِوان، ییٚتٮ۪تھ آسہِ شانگسُک تہِ واتان، اننت ناگُک تہِ واتان، کُنہِ ساتہٕ ہیٚکہِ سرینگرُک پوٚژھ تہِ ٲسِتھ۔ لہذا گژھِ یہِ آسٕنۍ۔ نموٗنہٕ علاقس منٛز۔ کیٛاہ گژھِ آسٕنۍ؟ ہے، کتھ کر سا، یہِ کیٛاہ گژھِ آسٕنۍ؟ نموٗنہٕ ہاوٕنۍ تہٕ باوٕنۍ لایق۔ ییٚلہِ سٲنۍ گرٕ آسن ہاوٕنۍ تہٕ باوٕنۍ لایق، رنٛگہٕ ٹیٖن اگر کُنہِ جایہِ وَسہِ، تَتھ چھُنہٕ دٔیمہِ دۄہ اَنان رنٛگ سازا، تَتھ یَتھ چھِ یہِ گژھِ اکھ پرابلم گن۔ یہِ رَس دِتُس 200 تہِ اگر دَپہِ پیٚیہِ رَس ہٮ۪تھ ترٛاونہٕ، سُہ اَنو۔ مگر مسجدوں سے ہمارا یہ، مسجدوں سے ہمارا تعلق بہت دور ہو چکا ہے، لہذا پزِ اَسہِ مسجدن سۭتۍ تعلق بڑاوُن، کیازِ یِم چھِ دربار ذاتِ واجدِ حضرتِ، یِم چھِ خۄداے سٕنٛدۍ گرٕ زٔمیٖنن پٮ۪ٹھ، لہذا بیٚیہِ چھُ یِمن پانہٕ محبت کران خۄدا، پانہٕ محبت کران جناب محمد رسول اللہ۔ اَسہِ تہِ پزِ کرُن انشاءاللہ۔ اتھ سۭتۍ سۭتۍ بیٚیہِ ٲخری کتھ جاے، امام حسین علیہ الصلوۃ والسلام سٕنٛدِس ٲخری سۭتۍ اَسہِ رٲچھ کرٕنۍ انشاءاللہ۔ ٹھیٖک چھا انشاءاللہ؟ اللہ تعالیٰ ہٲیِن بہار، پروردگار کٔرِن حفاظت، اللہ تعالیٰ کٔرِن عنایت، سٲرسٕے علاقس کٔرِن آباد، باغہٕ وٲلۍ چھِ ہٲیِن بہار، زمیٖندار بیٚیہِ چھِ تِمن تہِ ہٲیِن زراعت بہار۔ یہِ چھُ اَسہِ۔